مےٚ چھِ وَنان لُکھ، أسۍ چھِ ڈوٚنۍ کوٗر، وۄنۍ چھا پَے بہٕ کُس گوٚوُس؟ مےٚ پھرٛٮ۪س تام چھانہِ، ڈوٚنۍ چھَنہٕ کَتھَے۔ پَرسُک ماز چھُ موٗجوٗد۔ آہ، آہ، زبردست، اے۔ وۄنۍ چھُ مُشکا ترٛٹھ ووٚتھمُت۔ آہ، آہ۔ نیٚچی ما چھِ اَمہِ منٛز کوٚڑمُت ڈوٚنۍ اَکھ؟ نہ، ٹھیٖک حظ چھُ، سِلٲے چھَکھ اَصٕل۔ ہے، پنٛنیو اَتھو کَران سِلٲے۔ وۄنۍ ووت یَپٲرۍ ٹمبر تہِ۔ وۄنۍ کیٛاہ کَرو، وۄنۍ چھُ ڈوٚنۍ چھانٕنۍ بیٚیہِ، أمِس کَرو فون أسۍ۔ ناوَے کھس، سُہ چھُنہٕ آسان نوٚنُے، آسان نَژان، پَے چھا کَتہِ چھُ آسان تربٕژ۔ واہ، واہ۔ أسۍ چھِنہٕ بَتَن۔ ہیلو۔ او، وَنہٕ۔ کَتہِ چھُکھ؟ أکیٛاہ اوسُس ڈوٚنٮ۪ن نظر دِنۍ۔ کیٛاہ ڈوٚنٮ۪ن نظر دِنۍ؟ پَکھ جلدی، وَلو، وَلو، وَتھ جلدی یور۔ ژٕ چھُکھ باسان ییٚتہِ گَرِ یَتھ برٛانٛدٕ پَچہِ پٮ۪ٹھ بِہِتھ۔ تہٕ ہُپٲرۍ مۄکلاو ہے، اَتہِ واتَے نہٕ ژےٚ مۄنٛڈ گُزارَس منٛز، ہُپٲرۍ مۄکلاو ہے تَتھ ڈوٚنۍ چھُنہٕ تِمَن ژٕ پَکھ شُرٮ۪و۔ تیز، ژٕ پَکھ تیز، ژےٚ کیٛاہ ووٚنُے أکیٛاہ مےٚ؟ ووت۔ ہے، وَل، بہٕ یِمَے جلدی یورٕ۔ کیٛازِ آو نہٕ وُنہِ؟ پَکان ٲسۍ۔ فون کھنٛڈ تہِ اَنے تَمہِ، یَتھ چھُ بٹن۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ٹھیٖک چھُکھ؟ او، آ۔ تو یَپٲرۍ ہے ٹمبر ووت، کر جلدی۔ ٹمبر، ستمبر، کیٛاہ اَوا، ٹمبر؟ سُے ستمبر، ستمبر۔ ہے، تِمو مۄکلٲے تَتہِ ڈوٚنۍ چھٲنِتھ۔ اَو چھانیو ڈوٚنۍ تو، تِم عزیز، کیٛاہ باپٲرۍ تِم غفارٕنۍ چھِنہ، تِمو مۄکلٲے ہُتہِ ڈوٚنۍ چھٲنِتھ۔ وۄنۍ تِمن پَے عزیز ڈوٚنۍ، تِمن پَے عزیز ڈوٚنۍ گوٚو چھُ یِہوٚے تو۔ ہے، پَرُس چھے پَے کیٛاہ کَریو اَسہِ؟ ما، اوکُن ما نظر ما دِ، یہِ چھِ نظر لگان۔ ہَتو مےٚ کیٛاہ، کیٛازِ، بہٕ کیٛاہ وۄپَر چھُسا؟ نہ، یہِ چھُنہٕ۔ ڈوٚنیو کیُتھ گوٚوُکھ مےٚ وۄپَر۔ بہٕ ہے چھُسے دِوان کٲم کرنہٕ، یہِ کیٛاہ دَنان کہِ ژٕ وۄپَر؟ تو، تُل، تو، تُل، تو، ترٛاوُن، ترٛاوُن، گۄڈٕ کٔرِو أمِس فون۔ دوٚپمَے، تو، باپٲرۍ چھُ تیار، تٔمِس چھُ ڈوٗنۍ وال، رُک، بہٕ کَرٕ تٔمِس۔ او، اَتھ لَگہِ نہٕ ژےٚ میموری، اَتھ وٕچھو، یہِ چھُ سمارٹ فون، سمارٹ۔ تو، تُل، تو۔ جلدی فون چھُ یارو۔ تُہۍ کُس چھِو کران؟ ژےٚ کٔمۍ چھُے دوٚپمُت؟ تَلہ، او، ژےٚ کٔمۍ چھُے دوٚپمُت؟ ژےٚ کٔمۍ چھُے دوٚپمُت؟ او، یَتھ چھُ ژےٚ گۄڈٕ پَنُن تھوٚمُت سارنٕے زَن لیکھِتھ۔ تو، یہِ چھُ فراری ٹون، تو کر کُن جلدی، ژیر گوٚو مےٚ۔ تُل، تُل، تُل۔ بہٕ کرٕ، مےٚ چھُے سمارٹ فون۔ ہیلو۔ او، نارے تہٕ، اوے، گۄڈٕ چھُ یورٕ بہٕ گُجِر بوے کران أمِس سُنٛدُے۔ تَلہ، ہوے تو کُن۔ برٛنٛہہ مے کرے یہِ کُن دِ، یہِ کُن دِ۔ یَلو۔ تو یَلو ناو، مےٚ دوٚپُے۔ یَلو چھُ رنٛگ آسان تِمن۔ ہیلو، ہیلو۔ تو یہِ کیٛاہ گوٚو یورٕ چھَکُن؟ یہِ کوٚر تو تٔمۍ سٕے فون۔ اہن حظ۔ اَوا۔ ہے، یہِ چپنہِ کھور ہیوٗ، مطلب، یہِ دۄنیَس 6 لَچھ چھِ۔ تَتہِ نہ تھوٚوُکھ اَتھ کیٛاہ اوس؟ ژےٚ تہِ پیٚیی یَتھ ترٛٹھَس بوزِ، کیٛاہ چھُکھ چھَکان ژٕ اورٕ؟ تو مےٚ چھُ ڈوٗنۍ، تِم کَر نِیَکھ وۄنۍ؟ مےٚ چھُ وُنہِ چھاننَے۔ وۄنۍ وات خبر، ژٕ چھُکھ گۄڈٕ خبر کَتیُک گوٚو۔ مےٚ چھِنہٕ پَیی ژٕ کَتیُک چھُکھ، ژےٚ چھُے اَنیو پیوٚمُت۔ وۄنۍ وٲتۍ زِ یور پَگاہ کٲلۍ کٮ۪تھ۔ اَوا، بہٕ تھاوَے ڈوٗنٮ۪س 2-4 لَچھ تیار۔ پَتہٕ مےٚ حظ چھُ ہُتہِ ڈوٗنیو۔ اَوا ہا، اَوا، مےٚ گوٚو ژیر۔ تَتیو مۄکلٲے تِمو شُریو، مۄکلٲے کھٮ۪تھ تِم ڈوٗنۍ۔ مےٚ گوٚو ژیر۔ جلدی کر۔ بہٕ پھٕٹراوَے زنٛگ۔ تُل۔ اورٕ چھَنہٕ یہِ فونٕے کینٛہہ۔ مےٚ چھِنہٕ پَیی ژٕ چھُکھا لٮ۪کہٕ کَڑان، کیٛاہ لٮ۪کہٕ چھُکھ کَڑان۔ نو، یہِ چھُنہٕ تَران فِکرِ، یہِ چھا لٮ۪کہٕ کَڑان، نَیہِ لٮ۪کہٕ چھا کَڑان، بیٚیہِ لٮ۪کہٕ چھا کَڑان، یہِ چھُ تَران فِکرِ، کیٛاہ چھُ کَران۔ اَمہِ کھۄتہٕ اَصٕل اوس یِم آیہِ یِم فون، وۄنۍ چھِنہٕ تَران فِکرِ۔ اوٚپرا مےٚ چھِ یارَس أکِس فون کَرُن۔ ہیلو، مہران ہا؟ وَلہٕ، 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 أسۍ چھِ ہُہوے۔ ہَتہٕ پَتہٕ چھے نہٕ تِم تہٕ پَکہٕ یَپٲرۍ۔ پَکہٕ، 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 وَتھ۔ کیٛاہ گوٚوے؟ او، وَتہٕ مےٚ حظ چھِ کٲم تہٕ ہے، کیٛاہ ہے۔ بہٕ کَتہِ تَتھ پَچہِ پٮ۪ٹھ۔ چھَکو پان یِمَن سیاہ تہِ ہے۔ وَلہٕ، او۔ تہٕ چھَکہٕ پان وۄنۍ بیٚیہِ شیر دٲرِتھ وۄنۍ۔ کیٛاہ گوٚو ژیر؟ بہٕ کیٛاہ گژھے وۄنۍ تہٕ گژھے بہٕ دِمَے تِمَن ڈوٗنٮ۪ن، گُجرٮ۪ن تہِ کوٚر فون، یِن تِم اَنَے۔ بسم اللہ۔ خبر کَتہِ چھِ أمِس یہِ گَرٕ۔ تہٕ وٕچھو گَرٕ کِنۍ چھُ کال کَرُن۔ تہٕ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ وَن سا۔ یہِ کَتہِ چھُکھ ژٕ بسان؟ کیٛاہ؟ تہٕ ہَڑو، اگر مےٚ سۭتۍ ما ڈوٗنۍ ژوٗرِ۔ آ۔ توتہِ تو کَموڑٕے أنِتھ۔ یہِ چھُنہ۔ ہتا، ہے، بنٛد، ہتا، او، ہے، بنٛد چھُ، یہِ کیٛاہ چھُ تھوٚمُت ییٚتہِ؟ یہِ کیٛاہ؟ تو، یہِ چھِ اے سی، ہتا، یہِ چھِ اے سی۔ کَتہِ چھِ مطلب یہِ پَکہِ ہا، أسۍ گٔے ژیر پَکہِ یَپٲرۍ۔ ہتا، کیٛاہ بَنہِ تو، ژٕ چھُکھ پنٛنِس مٲلِس کران نۄقصان۔ پَکہِ یَپٲرۍ، ہتا، او، تٔمۍ تہِ کٔمِس کوٚر بَجا تہٕ وۄنۍ کَرٕ بہٕ تٔمِس نۄقصان۔ پَکہِ یَپٲرۍ، أمۍ کوٚر بوٚڑ ژوٗر۔ پَکھ، پَکھ۔ پَکو، ہتا، مےٚ حظ گژھُن سکوٗل، ہتا۔ ہتا، ییٚتہِ کٔمۍ پَرٮ۪و، ہَتھ نَے بَجہِ۔ وۄنۍ کٔمۍ کٔمۍ پَرٮ۪و، وۄنۍ پَرَکھ پَگاہ۔ دوٚپمَے، اگر أسۍ مطلب دٔلیٖل سوٚمبراوو نا، أسۍ اَنو کِتاب۔ کِتابو؟ تہٕ بسان کَتہِ چھُ؟ بہٕ حظ وۄنۍ چھُس تور آمُت۔ کیٛازِ؟ نہ، بہٕ چھُس وۄنۍ کیٛاہ ژوٗر آسان۔ کیٛازِ؟ دوٚپمَس کَموڈ چھِ ژےٚ کیٛاہ کِتاب منٛگَن کَران آس۔ پَکھ۔ اَتہِ چھِ تو، اَتہِ چھِ۔ ہو، کیٛاہ حظ یہِ؟ ہو، کسٹمر کَتہِ؟ ہتو۔ ہیلو۔ رَش کَر۔ تو سَروایو۔ او، یہِ نا اَتہِ پب جی، او، ژٕ آو گٔے بین، یہِ آو یَلَے۔ تو، تو۔ ہتو کَتہِ چھُے ہتو؟ ہتو مےٚ وَنَے اَتھی یِوان۔ اتو کیٛاہ؟ او، مےٚ آو پوٚت جایہِ۔ تو کیٛاہ حظ یہِ؟ تو کوٚنٛڈل ژاو۔ پَے چھَنہٕ سُہ نیٚچوٗ تہِ گوٚو، مےٚ چھُنہٕ تَران۔ شامو وٕچھان ییٚتیو گژھِ، أزیُک ڈوٚنۍ گوٗجیو گژھِ یہِ بدنام بہٕ نیرَے۔ سُہ کیلہٕ ویلہٕ درٛاو، آ۔ سُہ کیلہٕ ویلہٕ چھُ۔ مےٚ دوٚپ، سُہ چھُ آمُت آوَر۔ ہتو کیٛاہ حظ یہِ؟ پَکان چھُ، پَکان۔ کھٔٹِو تو، کھٔٹِو بیٚہو۔ تو، ژےٚ چھےٚ پَے کَتھ وَنَے؟ أمِس چھُ اَکھ کھۄر کیلہٕ دِلَس پٮ۪ٹھ، بیٛاکھ چھُ کَورِ منٛز۔ اگر کیلہٕ دِلَس پٮ۪ٹھ رَکان گٔے تہٕ سیٖدھے۔ تو ژھۄپہٕ کٔرِتھ بیٚہو۔ یہِ کیٛاہ چھِ کَران؟ کَتہِ چھُ یہِ ڈار؟ اے مٲے۔ ہتو مےٚ پھُٹ کمر۔ وۄنۍ مےٚ پھُٹ کمر۔ وۄنۍ کِتھَے کٲٹھۍ وَسہٕ بہٕ؟ بسم اللہ۔ بسم اللہ۔ وٲے۔ وٲے، آو تٔمِس جہنم۔ تٔمِس سُلطانَس۔ تِمو کیٛاہ چھُنہٕ تَتہِ چھُنہٕ تھوٚمُت کینٛہہ یہِ زٔمیٖن۔ او، وَلہٕ وۄنۍ۔ وٲے۔ ہَتَے۔ ہَتو۔ چلو کمرَے پھُٹ۔ چل سُلطان۔ چٲنِس أمِس مٲلِس، أمِس بُڈَس چھےٚ کَم ہٮ۪کان، أمِس بُڈٕ شیطانَس۔ کموڈ چھی نہٕ وَنان، کَرٕ ژھۄپہٕ۔ پَک، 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 ژَل، ژَل، ژَل۔ سُہ کوٚت ووت حظ؟ اَدٕ حظ، سُہ چھُ ووتمُت ڈارَس پٮ۪ٹھ۔ او، پَکھ وۄنۍ۔ او، کیٛاہ گوٚو ژےٚ؟ سا تِمَن بایَن چھِ گاڑیا واڑیا، مےٚ وٕچھ کیٛاہ چھِ۔ ڈوٗنۍ باپٲرۍ چھِ۔ تہٕ مےٚ چھِنہٕ ریڈ تہِ۔ ڈوٗنۍ چھِ مےٚ پَنٕنۍ پٮ۪ناوٕنۍ نَکھَس اَنٕنۍ۔ دَپ وَلہٕ وۄنۍ کَرو اَتھ تٔمِس سُلطانَس وٕچھ کَتہِ، بہٕ چھُس دَپان تٔمِس کَتہِ چھُ یہِ سَمنٛدر لوٚگمُت اَتھٕ اَڑو۔ او، کیٛاہ کَرو، زَن چھُ مےٚ حجَس گژھُن۔ کَمٕے لۄکٕٹ بَنایہِ اَتھ منٛز۔ وۄنۍ چھُ تَرُن اَپور۔ بسم اللہ۔ وٲے، وٲے، ژھٕنِو نَے موجی، وٲے۔ وۄنۍ یِتھَے کٲٹھۍ تَرٕ بہٕ اور۔ وٲے۔ بسم اللہ، بسم اللہ، بسم اللہ۔ اوہ، اوہ۔ او، مےٚ نہ چھُ زانٛہہ کوٚرمُتُے توٚتہِ ڈَب سرٛان۔ وۄنۍ گٔژھ نہٕ کانٛہہ گٲڑا پٲڑا یِنۍ، کیٛاہ چھِ وَنان تٔمِس؟ ژرٛاٹھ کیٛاہ تام، ژرٛاٹھ، ژرٛاٹھ۔ وٲے۔ بسم اللہ، بسم اللہ۔ وۄنۍ کھوٚتُس بہٕ کِنارِ پٮ۪ٹھ۔ تو کیٛاہ ٹوٹھ؟ تۄہہِ چھِ بٕڈٕ شیطان، بٕڈٕ شیطان چھِ ییٚتہِ۔ یہِ چھُ، تُہۍ چھِو، یہِ چھُ میون مول، یاد تھٲیِو۔ گۄڈٕ چھُ، ژےٚ چھُے نہٕ مول کانٛہہ، ژٕ چھُکھ گژھان تور تہٕ کمر بناونہِ۔ ہتا لاے مےٚ۔ تُل پکھ، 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 پکھ۔ تُلیو۔ تہٕ سہل گِنٛدان کۄلٮ۪ن کینٛہہ گِنٛدُن۔ تہٕ تۄہہِ نہ چھُ روٚٹمُت، تۄہہِ نہ روٚٹمُت یہِ گُرنَن وُرنَن پَکُن۔ پَکہٕ، پَکہٕ۔ سُہ ہا گوٚو وَلہٕ، سُہ ہا گوٚو ہُپٲرۍ۔ گوٚو، گوٚو، پَکھ، پَکھ۔ او، ییٚتے پٔزۍ پٲٹھۍ کَرو یِمَن ڈوٗنۍ کُلۍ۔ او، ڈوٗنۍ کُلہ بوٚڑ، او، او، ڈوٗنۍ کُلہ بوٚڑ۔ او، اَتھ والہٕ بہٕ ہَتو ما ڈوٗنۍ کُلۍ یا باتو۔ چلو، وال اَکھ۔ تو، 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 ژےٚ کَمہِ حِساب چھُ باسان یہِ چھُ ڈوٗنۍ کُل؟ کیٛاہ پَتہٕ چھُ تۄہہِ مِسٹری مۄکلومُت؟ یہِ چھُ مِسٹری چھُ مۄکلومُت۔ ہتو کیٛاہ حظ؟ مےٚ نا گژھِ ہا پھیرٕ ژٕ کَرِ ہَن دورٕ۔ تو کیٛاہ؟ وَلہٕ ہتو کَتہِ، تو کَتہِ؟ بیٚیہِ آ، یہِ چھُ کَتہِ مےٚ پھیرٕ، پَتہٕ چھُنہ وۄنۍ۔ ہتو یہِ چھُ پھرٛستہٕ کُل، ہتو ڈوٗنۍ کُل۔ یہِ چھُ پھرٛستہٕ کُل۔ ہتو میون مول، ییٖتِس کالس ژٕ مول، ییٖتِس کالس پھرٛستہٕ نِنہٕ کُلۍ، تیٖتِس کالس یہِ میون سُہ ناجٲیِز مول، سُہ دِیہِ مےٚ چوب۔ یِم چھِو میٲنۍ ڈوٗنۍ کُلۍ؟ ناو، ناو یِمو۔ تہٕ نو یہِ میونُے زٔمیٖن، بہٕ کیٛاہ دَپان یِم چھےٚ میٲنۍ؟ ہتو ییٚتے نیوٗمُت پھرٛستَس تہِ پَن۔ ہتو یہِ اوس وٕچھُن تہٕ وٲے، یہِ تو۔ نو یِتھَے ڈٔنی چھِکھ مۄکلٲومٕتۍ۔ ہتو توتہِ تھٲیزیو کھٮ۪ن کِتھ مےٚ ڈٔنۍ۔ نو شُرٮ۪و۔ نو وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ کَرے وۄنۍ اَکھ کٲم۔ سُہ باپٲرۍ تہِ آسہِ، سُہ باپٲرۍ آسہِ پَکان۔ وۄنۍ لگاوٕ بہٕ تٔمِس تہِ پرسُک پٲٹھۍ گاٹہٕ۔ پرُس لگایو مےٚ ہُمِس نا، تٔمِس باپٲرِس، تٔمِس تہِ کوٚر مےٚ یی، وۄنۍ کرو أمِس تہِ یی۔ یہِ ما زانہِ أژِو ڈوٗنۍ گوج کٔمِس چھِ وَنان۔ ہے، یِمن شُرٮ۪ن ہاوٕ، یِم گٔژھۍ مےٚ پھسٕنۍ۔ وۄنۍ لاگہٕ ہا بہٕ ییٚتی ڈیرٕ۔ یِمن ہاوٕ بہٕ، وۄنۍ آسہِ سُہ پکان۔ توتہِ آوٕے۔ آ، بہٕ بیٚہمَے آرام سان۔ اوہ، بسم اللہ۔ نہ، آرام سان۔ أکہِ پکان چھُ، پکان چھُ، پکان چھُ پٔزی۔ أکہِ آوٕے، بہٕ بیٚہمَے پتھر۔ بسم اللہ۔ وَل سا، وَل سا، بہٕ چھُسے ییٚکیٛاہ، وَل، وَل، وَل۔ السلام علیکم۔ السلام علیکم، ٹھیٖک چھُوا؟ ہے، یہِ کمرس دود نا، مےٚ پیوٚو وۄنۍ چانہِ موٗجوٗب کھڑا گژھُن۔ بیٚیہِ ٹھیٖک اوسکھا؟ نہ چھِ ڈوٗنۍ پھنٛڈا وول کٕنان، نہ چھِ ڈوٗنۍ پتھر دِوان، نہ چھِ کُلۍ۔ ژٕ وَن مےٚ اکھ کَتھ۔ ژےٚ کَتھ سۭتۍ چھُے کَرُن؟ ڈوٗنٮ۪ن سۭتۍ۔ اَدٕ کھٮ۪تہٕ کَتھ؟ ژےٚ ییٚلہِ نہٕ ڈوٗنٮ۪س 200، 500، 600 ساس آسہِ، تیٚلہِ گوٚو۔ ہے، مےٚ چھِ پَے، تَمہِ دۄہ تہِ دِتُس أمِس بِچارَس پَرسٕکۍ ڈوٗنۍ نا۔ ہے، ژےٚ کیٛاہ سا چھُکھ، ہے، ژےٚ چھےٚ پَے أسۍ ٲسۍ ڈوٗنۍ گُچی، ہے، مےٚ وَن ہسا گۄڈٕ، ہے۔ ہے، کیٛاہ سا گوٚو ژےٚ؟ تٔمِس دیُت نا پَرسُک ڈوٗنۍ، تٔمِس دیُتُکھ نا دھوکہٕ۔ ہے، کٔمِس دیُتُم دھوکہٕ؟ ہے، یارَس میٛٲنِس ہسا، کیٛاہ چھُ کیٛاہ یار چھُ، ہے، بہٕ نہ مانَے یار۔ کیٛاہ سا گوٚو ژےٚ؟ ہے، ژٕ چھُکھ اَصلٕے، ہے، ہے۔ ژٕ چھُکھ لوگ یاد تھٲیزِ۔ اَوَے، ییٚتی پرٛٲرۍزِ۔ اَوَے۔ اَوَے۔ تَمے چوب دِتۍ۔ تھاو وَلَے، وۄنۍ کَرو ییٚتھَس تھَکَس نا۔ أمۍ، مےٚ اوس کَمَر پَنُن پھُٹمُت، أمۍ پھُٹرو وارَے۔ نو، أمِس کیٛاہ، یہِ کیٛاہ بَلاے؟ نو، أمۍ کَمَر پھُٹرو اَتہِ۔ نو، بٔلے کَرو أمِس فون۔ اَپٲرۍ مۄکلٲے یِمَن شُرٮ۪ن چوب پیٚنۍ۔ پَتہٕ یِم ڈارٕکۍ شُرۍ تہِ چھِ وٕچار، نو، خۄدایو، خۄدایو۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ پھُٹرو۔ أمۍ لوگ أزی ڈوٗنۍ۔ أزکہِ پٮ۪ٹھ نا گوٚو غلط کَرُن۔ بہٕ ہا ترٛاوَے یہِ۔ ہاے ہاے۔ أزکہِ پٮ۪ٹھ گٔے یِم، اَسہِ چھِ یِم کُلۍ وُلۍ نا۔ بہٕ چھُس یِمَن شُرٮ۪ن لایان تہٕ لایان، کیٛاہ کَرو؟ وۄنۍ نا گوٚو أزکہِ پٮ۪ٹھ غلط کَرُن، أزکہِ پٮ۪ٹھ آسو نہٕ اَصٕل پٲٹھۍ باپٲرۍ واپٲرۍ۔ نیرَے وۄنۍ۔ وۄنۍ کھٮ۪مو بَتہٕ پھوٚلہ ہٕنۍ، یہِ ترٛاوو خۄدایَس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ سون أزیُک نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسہِ تۄہہِ پَسنٛد، اور پَسنٛد یِنہٕ سۭتۍ سۭتۍ کٔرِو سٲنۍ channel subscribe, like, comment, share.